حساب، میانہِ مۄکھٕ وَنہِ نہٕ کانٛہہ۔ پننہِ مۄکھٕ بیٚیہِ سوزِ أمِس گٲڑۍ مُشکِل کُشا سٕنٛدِس آستانس منٛز۔ بہٕ چھُس گُلشن مانیُک گُل چیٖن بدبیٖن، مےٚ کر پوشن، مےٚ کر۔ چشمِ زخم نِش عینِ عنایت۔ اُمید تھاو ژھۄپہٕ کرِ نہٕ کانٛہہ۔ علی چھُ جوشن، مےٚ علی۔ رسول عظیم ختم المرسلین، أکِس آیت ژٕ اوس آسان پیغمبر۔ حیدر کرا ید اللہ وجہ اللہ، آن اللہ اللہ، جناب زہرا سلام علیہا، حسن حسین جنتی جوان بلند صلوات۔ اللہم صل علی۔ رچھم چشم زخم نِش عینِ عنایت، علی چھُم جوشن، مےٚ علی۔ مےٚ چھِ امامت کِس باغس منٛز گُل چیٖنی کٔرمٕژ، یعنی یِہنٛدِ حُکمٕکۍ پوش چھِم دامنس منٛز۔ تِمنٕے پوشن چھَم رٲچھ کٔرمٕژ، رنٛگ تہِ تِمنٕے، خوشبو تہِ تِمنٕے۔ مےٚ کیٛاہ کرِ بدبیٖن، مےٚ کیٛاہ کرِ سُہ یُس بد نظر مےٚ ترٛایہِ؟ کیٛازِ؟ علی چھُم جوشن۔ یہِ چھُ سِپر علی مولا۔ یہِ چھُ محافظ ولایت علی مولا۔ وَنان بیٚیہِ۔ مےٚ علی چھُم، ییٚلہِ خۄدایَن دوٚپُس، یا رسول اللہ، وَن، من كنت مولاه فهذا علي۔ عرض کوٚرُن خۄدایہِ، ییٚتہِ چھُ جمعِ غفیر، کھوژان چھُس، ییٚتہِ چھُس کھوژان چشمِ زخمس، یہِ کر منٛزٕ مدینس آشکارے۔ خۄدایَن کیٛاہ دوٚپُس؟ دوٚپُس، بہٕ چھُس چون محافظ۔ یعنی ییٚلہِ کانٛہہ نالایقی آسہِ، ییٚلہِ کانٛہہ نالایق باپتھ قدم تُلہِ، پروردگار وَنان، بہٕ کَرَے ژےٚ حفاظت۔ یہِ ووٚن ذاکرن، ؤنِوس وۄنۍ اَکہِ لَٹہِ، خدایا شفیع حضرت زہرا، یِمو اَتھٕ تُلہِ چٲنِس بارگاہس کُن۔ بہٕ پاسہٕ بازوی حضرت عباس، یِہِنٛدِ حاجات تھاو روا۔ آمین۔ رچھم چشمِ زخم نِش عینِ عنایت۔ وَنیا کانٛہہ علی چھُم جوشن، مےٚ علی۔ عطا۔ ممکن چھُ پرخاس ٲسۍ تھوٚد، ساروی ہیوٚک نہٕ ؤنِتھ کتھ چھِ۔ یِمو کریکھ، یہِ برخاس وۄنۍ تِم ونن کتھ۔ دپان، تُہۍ کٔرۍزیو تھکھ۔ میٲنِس قرۃ العین فِکرس، میٲنِس قرۃ پیٖرِ کھِردار رچھِ اَن خۄردی پیٖرِ۔ وۄنۍ ما پیٚیہِ فرق کتھ نرم وننس؟ یہِ تھوٚد چھُ ونُن، تۄہے چھُ ونُن، نرم چھُ ونُن، یِم وننون، یِمن چھُ بوزُن۔ پر خدا کٔرِن یِمن بوزُن قبوٗل، تۄہہِ کٔرِو حضرت زہرا پرُن قبوٗل۔ چھُ از گاہ ییٚتہِ نازُکی تازگی، چھُ از گاہ ییٚتہِ رچھان خۄدا دہانہِ گۄنجس رچھان۔ میانہِ فِکرِ منٛز چھُ حضرت علی علیہ السلام۔ سۄے فِکر ییٚلہِ بہٕ تحریٖرس منٛز اَنہٕ، یعنی کینٛہہ لیکھٕ، دپان، یہِ میون لیوٗکھمُت یُس زن چھُ، یہِ وُچھِ نہٕ ہرُد زٕہٕنۍ۔ اتھ آسہِ بہارٕے بہار۔ کیازِ آسٮ۪س بہار؟ تِکیازِ یُس پیٖرِ خِرد چھُ، یُس عقلہِ ہُنٛد استاد آگہٕ امیر، سُہ کرِ اتھ قبوٗل۔ اور یس سُہ جناب قبوٗل چھُ کران، سُہ چھُنہٕ خزانہٕ وُچھان، تٔمِس چھُ بہارٕے۔ دوٚپُن، تِتھَے کٔنۍ، یِتھ کٔنۍ یہِ پوش لۄکٹِس پوشس سایس تل چھُ رٹان، یوٚتام یہِ لۄکُٹ پوش تہِ وَلہِ، مےٚ تہِ رٹہِ سایس تل آقا علی مولا۔ بیٚیہِ پَرا؟ دَپان حظ، پانسٕے چھِ یِوان۔ سَپُن شاہ سٕنٛدِ نامہٕ، میون نامہٕ، عین گٔے نا، عین گٔے۔ یِم گٔے اَتھٕ تُلِو نا تھوٚد۔ روضۂ عینہ جنت۔ خطٲطی منٛز عظیٖم خط ماننہٕ۔ مگر مصنف ونان، عظیٖم خط گوٚو سُے، ییٚمہِ خطہٕ منٛز ولایتٕچ خوشبو ٲس نیران۔ حالانکہ یہِ مصنف چھُ خطٲطی تہِ زانان اوسمُت۔ أمۍ سٕنٛدِ خطٲطی ہٕنٛدِ نموٗنہٕ چھِ کشمیر یونیورسٹی منٛز وٕنکیٚس موجوٗد۔ مگر یہِ چھُ وَنان خطِ ریحان، خطِ سُنبل گوٚو سُے خط، یُس خطِ ولایتس سۭتۍ تعلق آسہِ تھاوان۔ اور دَپان، ییٚمہِ ساتہٕ یہِ میانہِ فِکرِ ہُنٛد تحریٖر، یَتھ فِکرِ منٛز سِتھ جمع چھُ گٔژھِتھ مقامِ امیر المومنین۔ اگر ہزار داستان پنٕنۍ بول بوش ترٲوِتھ یِہوٚے مداح پرِ ہے، سُہ وٕچھِ ہے یِمن پوشن پٮ۪ٹھ سُہ بول بوش کرِ ہے علی علیہ السلام سٕنٛدِ مدحُک، تِمن پوشن یی ہے نِب۔ نِب چھُو سمجھان؟ قلمس چھِنہ نِب آسان، نوک آسان۔ تِم کیٛاہ کران؟ خطِ ریحانس منٛز، خطِ سُنبلس منٛز یہِ مداح کران تحریٖر۔ تِکیٛازِ تِم پوش تہِ چھِ کران علی، علی۔ محمد۔ خدایا سٲنۍ صلوات پرٕنۍ کر قبوٗل۔ دپان، تُہۍ کٔرِو مےٚ تھپھ، دردس منٛز لٲگِو تُہۍ مےٚ بکار، دِیِو یِمن پتھ۔ لاگہِ میٖل سۄرمہٕ بدل، لاگہِ دیدۂ حورالعین است دیدار۔ جنت سمان، دِن ماے سمان۔ رضوان طہور سمان، رضوان۔ اس موتیے کوک میں ایک لال تھا، جس کا نام علی تھا۔ جب در دنیا میں آیا، وہ ولیوں کا سردار بنا۔ بلبلی تخت علی، ہر کوچے ہر گلی، علی، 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 علی۔ پنٕنۍ زُلُف یَلہٕ، اَسہِ تارِ کُنِس راتس ؤلۍ ؤلۍ۔ بر محمد و آلِ محمد صلوات۔ شفیع شیر مولا۔ بیٚیہِ وَن حظ، بیٚیہِ وَن روشن پوٚن قلم۔ ناظریٖنن ہٕنٛدۍ مُشکِل کر آسان۔ بیٚیہِ وَن بیٚیہِ۔ یہِ میانہِ فِکرِ ہُنٛد نام، یتھ منٛز صرف ولایت علی علیہ السلام۔ یہِ نام۔ بیٚیہِ وَن، بیٚیہِ وَن۔ وَن حظ بیٚیہِ۔ دپان، تُہۍ ؤنِو نا، دِنوَے سَمن جنت سَمن، دِنوَے سَمن۔ کلان مرگو پُلِس بول۔ صاحبنٕے وننہٕ کہِ تُہنٛدِ خٲطرٕ چھُ یہِ کُل یُس وۄنۍ روٗد چھُ، مگر یُس شام گوٚمُت چھُ، تٔمِس چھِ پتہ۔